نحمده ونصلي على رسوله الكريم، أما بعد. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إنا نحن نزلنا الذكر وإنا له لحافظون. وقال النبي صلى الله عليه وسلم: خيركم من تعلم القرآن وعلمه، أو كما قال عليه الصلاة والتسليم. صدق الله العظيم. سامعین و حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ رمضان المبارکُک اکھ متبرک تہٕ یہِ مبارک رٮ۪تھ چھُ چلان، یتھ منٛز ہر ہر گٔر چھِ نہایت ہی زیادٕ قۭمتی۔ پس یُس انسان یتھ منٛز یِمن گرٮ۪ن قدر چھِ کران اور یِمن چھِ خدا و رسول خدا صلی اللہ علیہ وسلم سٕنٛدِس ضٲبطس تحت گُزٲرِتھ کوٗشِش کران پنٕنۍ زندگی صحیح ورتاونٕچ، سُہ انسان چھُ کامیاب۔ اور عقل مندی تہِ چھِ یی کہِ یتھ رٮ۪تس منٛز چھِ اعمالن ہُنٛد باو، یتھ رٮ۪تس منٛز چھِ اعمالن ہُنٛد باو، معنی گوٚو یتھ منٛز چھِ جناب نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ فرمان تحت فرضس، أکِس فرضس 70 فرضن یوت ثواب۔ أکِس فرضس کۭتیاہ ثواب چھِ؟ 70 فرضن۔ یعنی غیر رمضانس منٛز زن تہِ آسن أمۍ 70 فرض ادا کٔرمٕتۍ۔ اور نفلس چھُ فرضُک ثواب۔ اَمیُک مطلب گوٚو کمس چھِ زیادٕ میلان۔ پس ہر عقل مند گاٹُل گوٚو سُے، ییٚلہِ منڈی لگہِ، ییٚلہِ بزنس آسہِ چلان اصل پٲٹھۍ، ییٚلہِ قۭمتھ آسہِ مالس، تَمہِ وِزِ چھَنہٕ نہٕ سُہ صبح وٕچھان تہٕ نہ چھِ شام وٕچھان۔ تو میرے بزرگو دوستو، اَسہِ تہِ پَزِ اکھ حقیٖر یہِ کوٗشِش کَرٕنۍ کہِ أسۍ تہِ گژھو خۄدایَس نکھٕ نزدیٖک پنٛنیو اعمالو ذٔریعہٕ۔ چوٗنٛکہِ بیٛاکھ اکھ کَتھ وَنہٕ بہٕ تۄہہِ آز کِس حوالَس، آز چھِ رمضان المبارکُک 17ہِم تٲریٖخ۔ کٔژِم تٲریٖخ چھِ؟ 17ہِم تٲریٖخ۔ گۄڈٕنِچی کَتھ چھِ کہِ رمضان آو کر تہٕ 17 دۄہ کپٲرۍ گُزریٛاے؟ یعنی آز دۄہَس اوس 17 تٲریٖخ۔ ابھی کینٛہہ لمحو پتہٕ گژھِ 18ہِم تٲریٖخ، ییٚلہِ غروب آفتاب سپدِ۔ لیکن اتھ 17ہمِس تٲریٖخس حوالہٕ چھِ اکھ تٲریٖخ پٔتۍ کِنۍ۔ تتھ منٛز تہِ چھِ یی کہِ انسانن ہٕنٛدٮ۪ن اعمالن چھُ زُو تیٚلہِ آسان، انسان سٕنٛدٮ۪ن اعمالن چھُ زُو تیٚلہِ آسان، ییٚلہِ تِمن آسہِ پیٹرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم نیٖک ترٛٲوُکھ ژٕ وارٕ وارٕ یَلہٕ، نیر۔ انسان سٕنٛدٮ۪ن اعمالن چھِ تیٚلہِ زُو آسان، ییٚلہِ تِمن آسہِ پیٹرن، ییٚلہِ پاتھ آسہِ، ییٚلہِ روِش آسہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیوں؟ یِہوٚے چھِ سۄ تٲریٖخ، آزکُے 17ہِم رمضان چھِ تٲریٖخ، ییٚلہِ اسلامُک اکھ ابتدٲیی سُہ مرحلہٕ چھُ سپدیومُت، ییٚلہِ اَکہِ طرفہٕ ٲسۍ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز معیت تہٕ تِمن سۭتۍ 313 ہُنٛد اکھ مختصر جُنٛڈ، مختصر جماعت۔ بیٚکہِ طرفہٕ ٲس ٹھیٖک ٹھاک لشکر، لیکن یِم 313 کوٚر پوٚزۍ پٲٹھۍ فتح حٲصِل۔ فتح حٲصِل۔ 313 گٔے کامیٲبی حٲصِل 1000س مُقابلس منٛز۔ وجہ، 313 اوس ضٲبطہٕ ہٮ۪تھ، 313 اوس مِشن ہٮ۪تھ، 313 اوس أنٛدرٕ اخلاص۔ اَمیُک مطلب گوٚو، مومن ہیٚکہِ آز تہِ فتح یاب گٔژھِتھ۔ آز تہِ چھِ مومنہٕ سٕنٛز سٕے کامیٲبی، آز تہِ چھِ مُسلمانس سٕے کامیٲبی، بشرطے کہِ 313 ہُنٛد یُس ضٲبطہٕ اوس، سُے ضٲبطہٕ اپنایہِ تہٕ ورتایہِ آزُک مُسلمان تہِ۔ آز یُس تٲریٖخس منٛز چھِ، آز چھِ تٲریٖخ 17ہِم رمضان، آزے چھِ سپدیومُت 2 ہجری منٛز غزوہ بدر۔ کیٛاہ چھِ سپدیومُت؟ غزوہ بدر، یہِ تھٲیزیو یاد۔ غزوہ بدر چھُ گوٚمُت 2 ہجری منٛز، آز کِسٕے تٲریٖخس پٮ۪ٹھ، 17ہمِس رمضانس پٮ۪ٹھ۔ تہٕ گۄڈٕنیُک یہِ چیٖز کہِ 17 رمضان، آز چھُ غزوہ بدرُک تٲریٖخ۔ غزوہ بدر چھِ مدینہ شریٖفس منٛز أکِس ملحقس منٛز، علاقس منٛز، بدرٕچہِ وادی منٛز سپدیومُت۔ یِہوٚے 17 اوس رمضان اور 2 اوس ہجری، ہجری تٲریٖخ اوس 2۔ رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ ٲسۍ 313 ہُنٛد لشکر اور مُسلمانو کٔر فتح حٲصِل تَمہِ وِزِ بدرٕ کِس مٲدانس منٛز۔ قرآنِ پاکن ؤنۍ تِمن بدرٕ کِس مٲدانس خٲطرٕ بشارت، تھٔز تہٕ بٔڑ بشارت، یتھ منٛز ابو جہل، عتبہ تہٕ شیبہ ہیوٗ انسان آو مارنہٕ۔ چونکہ رمضان چھِ، رمضانٕچ ہر گٔڑ ووٚن مےٚ، یہِ چھِ قۭمتی، اس لیے یتھ منٛز قرآنِ پاکس سۭتۍ کُنہِ تہِ اعتبار لگُن، قرآنِ پاکس سۭتۍ کُنہِ تہِ اعتبار تعلق تھاوُن، یہِ چھِ أمِس انسان سٕنٛز نصیٖبٕچ کتھ آسان۔ قرآنِ پاک کِس کُنہِ تہِ حرفس پرنس چھِ عام حالتن منٛز تہِ بے حد و حساب ثواب آسان۔ لیکن ییٚلہِ رمضان آسہِ، رمضانس منٛز چھُ قرآنِ پاکس زیادٕ اکھ اثر پنُن۔ کیوں؟ اس لیے کہ ییٚتھی رمضانس منٛز چھُ قرآنِ پاک نٲزِل گوٚمُت۔ پیارے بچو، قرآنِ پاک چھُ گوٚمُت نٲزِل کتھ منٛز؟ رمضانس منٛز۔ کتھ منٛز چھُ گوٚمُت نٲزِل؟ رمضان۔ رمضانس چھِ اکھ فضیلت۔ کیوں؟ اس لیے کہ یتھ منٛز چھُ گوٚمُت قرآنِ پاک نٲزِل۔ شہر رمضان الذی انزل فیہ القرآن۔ یہِ چھِ سُہ رٮ۪تھ یتھ منٛز قرآنِ پاک نٲزِل گوٚو۔ گوٚو، قرآنِ پاک چھِ تھٔز تہٕ بٔڑ کِتاب۔ أمۍ یتھ تہِ تعلق کوٚر، أمِس گوٚو یتھ رٮ۪تس سۭتۍ تعلق، اس لیے یتھ رٮ۪تس تہِ بڑیو قۭمتھ، بجر تہِ ویلیو۔ بس یِتھے پٲٹھۍ چھُ انسانس سمجھُن، یُس انسان آز کِس دورس منٛز تہِ قرآنِ پاکس پنُن دوست بنایہِ، قرآنِ پاکس سۭتۍ صلاح لاگہِ، سُہ مرد ٲسِن، زٔنۍ ٲسِن، لۄکُٹ ٲسِن، بوٚڑ ٲسِن، ٹھیٖک، سُہ دُنیٲیی علوم پوٚرمُت ٲسِن یا مت ٲسِن، مُلٲزِم ٲسِن یا غیر مُلٲزِم ٲسِن، جو قرآن پاک کے ساتھ اپنے آپ کو جوڑتا ہے، اللہ تعالیٰ کے ہاں اس کا مرتبہ اور مقام بلند ہوتا ہے۔ کیوں؟ جس جس نے جس دور میں قرآن پاک کے ساتھ دوستی رکھی، وہ کامیاب ہوا۔ امِچ مثال ونو بہٕ تۄہہِ، لۄکٕٹ مثال۔ ییٚلہِ تۄہہِ منٛز کٲنٛسہِ وردی ہٕنٛز اصل أنۍمٕژ شٲٹ، اصل پتلوٗن، ییٚلہِ یہِ پرٛون چھُ گژھان دوٚیمہِ ؤری، یہِ چھَنہٕ لاگان یہِ سٹوٗڈنٹ کینٛہہ۔ یہِ کیٛاہ کران اتھ؟ یہِ تھاوان گرِ اتھ۔ پتہٕ یِہوٚے بناوان، اکھ دۄہ گژھان، أتھی وردی ہٕنٛز شٲٹ چھِ بناوان اتہِ کیٛاہ؟ گاڑِ پھش دِنٕچ کیٛاہ دٔج۔ پتہٕ بناوان اتھ تٕژھ۔ لیکن تۄہہِ آسیو وٕچھمُت، ییٚتہِ یِم نِکۍ شُرۍ تہِ چھِ، یِم کلامِ پاک چھِ ترٛاوان اَمہٕ سپارٕ نہٕ، بلکہِ نوٗرٲنی قٲیدٕ چھِ اَنان تَتھ گِلافَس منٛز۔ کَتھ منٛز؟ گِلافہِ منٛز۔ تَتھ گِلافہِ چھَنہٕ کٕہٕنۍ تہِ گاڑِ پھش دِنہٕ خٲطرٕ کران استعمال۔ کیٛازِ؟ اس لیے کہ اَتھ منٛز کیٛاہ اوس؟ قرآن۔ یاد رکھنا ہے۔ اس لیے بچو، ییٚلہِ قرآن پاکس سۭتۍ انسان تعلق تھایہِ نا، تٔمِس انسانس چھِ قۭمتھ بڑان۔ تٔمِس چھُنہٕ بظٲہِر باسان مےٚ بڑیو قۭمتھ، تٔمِس چھِ قۭمتھ مگر بڑان۔ اس لیے کہ قرآن پاک یتھ سۭتۍ تہِ لگان چھِ، تتھ چھِ قۭمتھ بڑان۔ یہِ چھُ وعدٕ، یتھ سۭتۍ قرآن پاک لوٚگ، تتھ کیٛاہ چھِ؟ قۭمتھ بڑان۔ مثلاً، قرآن پاک لوٚگ ہُتھ دَجہِ سۭتۍ، وۄنۍ روٗز نہٕ یہِ دٔج، اَتھ ووٚنُکھ یہِ گِلاف۔ کیٛاہ چھِس وَنان؟ گِلاف۔ یہِ چھَنہٕ وۄنۍ دٔج، اَدٕ یہِ ٲسِن 10 رۄپیَن ہٕنٛز دٔج، یہِ چھَنہٕ وۄنۍ دٔج، لیکن یَتھ مُقابلَس منٛز شٲٹ چھِ أنۍمٕژ، پینٹ چھُ اوٚنمُت، قمیٖض پٲجام چھُ اوٚنمُت، بَڑٕ عٲلی شان، یُتھُے سُہ پرٛون گوٚو، تَمہِ سۭتۍ چھِ پَتہٕ أسۍ گاڑِ تہِ دِوان پھَش، تَمہِ سۭتۍ چھِ نَس تہِ صاف کَران۔ ییٚمہِ سۭتۍ کرِ نہٕ کٕہٕنۍ۔ کیٛازِ؟ اَتھ منٛز چھُ قرآن۔ اگر اَتھ گرد تہِ چھِ، یہِ اِنسان چھُ پتہٕ اَتھ دِوان پانَس سۭتۍ پھَش۔ کیٛاہ چھُ دِوان؟ پانَس۔ شٲٹ اگر اوسُس، قمیٖض اگر گرد ٲس، تَتھ چھِ دٕنَن دِوان، دَپان، "نٮ۪بر دِیِو دٕنَن۔" ہُتھ چھِ دِوان پانَس سۭتۍ پھَش۔ کیوں؟ اس لیے کہ دَپان، اَتھ منٛز کیٛاہ اوس؟ قرآن۔ تَوَے چھِ، ییٚلہِ قرآن پاک اِنسانَس سۭتۍ لگان، یہِ چھُ تٔمِس حٲفظ بناوان۔ کیٛاہ چھُس بناوان؟ حٲفظ۔ یہ حافظ قرآن ہے۔ پتہٕ چھِ حافظ قرآنس کُن، تٔمۍ سُنٛد مرتبہٕ چھُ تھوٚد۔ حافظ قرآن کے لیے جنت کا اعلیٰ درجہ ہے۔ حافظ قرآن کے لیے قیامت میں خاص اللہ تعالیٰ کے دربار میں خاص اعتبار سے میزبانی ہوگی۔ یُس حٲفظ آسہِ، یَس 30 سپار حفظ آسن، تس وَنہِ قیامتس منٛز خداے تعالیٰ، دَپٮ۪س، ییٚلہِ نہٕ کٕہٕنۍ آسہِ، ییٚتہِ نہٕ کٕہٕنۍ آسہِ۔ قرآن پاک، تَتہِ ٲخرتس منٛز کٕہٕنۍ مطلب، قیامتس منٛز کیٛاہ مطلب، کیٛاہ گوٚو؟ ییٚتہِ اگر کٲنٛسہِ کانٛہہ تکلیٖف واتہِ، سُہ کرِ مٲلِس آلو، ماجہِ آلو، بوے کرِ بٲیِس آلو، ہاں، بیٚنہِ کرِ بیٚنہِ آلو۔ تتہِ چلہِ نہٕ یہِ کینٛہہ، تتہِ آسہِ نہٕ کٕہٕنۍ کٲنٛسہِ ہُنٛد۔ تتہِ آسہِ کُس؟ صرف خدا اور خداے سُنٛد رحم۔ پتہٕ اگر أمِس بندس رحمس منٛز آو یہِ ہٮ۪نہٕ، گوٚو یہِ کامیاب۔ اگر خدا نخواستہ گڑبڑ اوس کینٛہہ، تتہِ آسہِ پٲنۍ پانس سٲری دپ، تتہِ ونہِ نہٕ کٕہٕنۍ، بہٕ بچاوُن گۄڈٕنیتھ موج، بہٕ بچاوُن گۄڈٕنیتھ مول۔ یہِ چھُ منظر تیُتھ۔ اس لیے تتہِ آسہِ حٲفظس خٲطرٕ الگ کیٛاہ؟ سیٖٹ۔ پتہٕ یی تٔمِس وننہٕ، دٔپِس، ژٕ چھُکھ حٲفظ، ژےٚ یُتھ پوٚرمُت چھُے دُنیاہس منٛز، تتہِ پٮ۪ٹھ کر سٹارٹ، اینڈ ییٚتٮ۪تھ ژٕ کرکھ، سُہ ٲسی چون تھوٚد مقام۔ اس لیے قرآن پاک پرُن چھِ اصل چیٖز۔ کیٛاہ چھِ؟ اصل چیٖز۔ یُس انسان قرآن پاک دُنیاہس منٛز پران، تٔمِس انسانس چھُ دُنیاہس منٛز تہِ مقام آسان، ٲخرتس منٛز تہِ چھُس مقام۔ مثال ؤنۍمو تۄہہِ مےٚ، اتھ چھِنہٕ وۄنۍ ونان دٔج، اتھ چھِنہٕ وۄنۍ ونان رُمال، اتھ چھِ ونان گِلاف۔ کیٛاہ چھِ ونان؟ گِلاف۔ ادٕ ٲسۍ تن یہِ پرٛٲنۍ تہِ، پرٛٲنۍ تہِ توتہِ۔ کیٛازِ؟ یہِ چھُ قرآن۔ دیکھو، قرآن یتھ سۭتۍ، اچھا، رٮ۪تھ چھِ سٲری رٮ۪تھ بٔڑۍ، سٲری رٮ۪تھ خداین بنٲومٕتۍ، مگر یتھ رٮ۪تس چھِ تمام رٮ۪تن پٮ۪ٹھ ویلیو۔ کیوں؟ یتھ رٮ۪تس منٛز چھُ گوٚمُت نٲزِل کیٛاہ؟ قرآن۔ رٲژ چھِ سارے خدایس نِش قۭمتی۔ کیوں؟ یُس تہِ یتھ رٲژ منٛز وتھِ، پتہٕ کرِ خدایس کُن منٛگ منٛگ، سُہ چھُ کامیاب۔ کُنہِ تہِ رٲژ منٛز، ؤریس منٛز، دۄہلہِ کٔیی منٛز۔ لیکن شبِ قدرس چھِ اہمیت۔ کیوں؟ انا انزلناہ فی لیلۃ القدر۔ قرآن گوٚمُت چھُ لیلۃ القدرس منٛز نٲزِل۔ گوٚو، یتھ سۭتۍ تہِ قرآن لگہِ، تتھ چھِ قۭمتھ۔ یتھ بناوو نہٕ بیٹ، تِکیٛازِ یہِ کیٛاہ چھِ؟ ٹِپٲے۔ یہِ کیٛاہ چھِ؟ ٹِپٲے۔ اتھ منٛز چھُ قرآن پاک آسان۔ یتھ پٮ۪ٹھ ترٛاوو نہٕ لتھ، کیوں؟ اس لیے کہ اتھ پٮ۪ٹھ چھُ قرآن آسان۔ قرآنُک قۭمتھ چھُ الگ۔ یتھ چھنہٕ پتہٕ بے وضوٗ تہِ کانٛہہ تھپھ کران کینٛہہ۔ کیوں؟ اس لیے کہ اتھ پٮ۪ٹھ چھُ قرآن شریف آسان۔ قرآن پاک کے وساطت، آز یِم درسِ قرآن کے وساطت، مےٚ سوٗنٛچ بہٕ وَنہٕ تۄہہِ یِمَے منتشر کَتھ۔ کیٛاہ چیٖز؟ کہِ قرآنَس سۭتۍ یُس تعلق چھُ تھاوان، سُہ چھُ کامیاب۔ سُہ لٔڑکہٕ ٲسِن، کوٗر ٲسِن، مرد ٲسِن، زٔنۍ ٲسِن، غریٖب ٲسِن، أمیٖر ٲسِن۔ کیوں؟ قرآنَس سۭتۍ ییٚمۍ تعلق تھوو، تٔمۍ چھُ ڈائریکٹ تعلق تھوومُت حضرت اللہ جل مجدہ سۭتۍ۔ اور یُس خدایَس سۭتۍ دوستی لایہِ، اَمِچ مثال وَنو بہٕ تۄہہِ، اَمِچ مثال وَنو بہٕ تۄہہِ۔ تُہۍ چھِو لۄکٕٹۍ لۄکٕٹۍ اکثر، بہٕ وَنہٕ تۄہہِ مثال اَمِچ۔ أسۍ سٲری چھِ وَنان، أسۍ سٲری چھِ وَنان، لۄکٕٹۍ بٔڑۍ سٲری، یِمو نہٕ پوٚرمُت، یِمو پوٚرمُت تِم تہِ وَنان۔ ییٚلہِ أسۍ وَنان چھِ ناو حضرت سلطان العارفین، أسۍ چھِ سٲری وَنان رحمت اللہ علیہ۔ ییٚلہِ أسۍ وَنو حضرت بابا داوود خاکی، کیٛاہ وَنو؟ رحمت اللہ علیہ۔ أسۍ وَنو، یور اوس آمُت کٔشیٖرِ، ییٚمۍ گۄڈٕنٮ۪تھ چھِ ییٚتہِ دعوت دِژمٕژ اِسلامٕچ، امیر کبیر میر سید علی ہمدانی رحمت اللہ علیہ۔ یِمن ہُنٛد ناو ووٚن اَسہِ، اَسہِ ما وٕچھمٕتۍ یِم، اَسہِ ما یِہُنٛد زمانہٕ پتہ، یِم کر ٲسۍ، خبر کر۔ مگر یُس تہِ وَنان چھِ، سُہ کیٛاہ وَنان سورُے؟ رحمت اللہ علیہ۔ بیٚیہِ دَپان، "او، چونٛٹھ چھٔلِتھ پَرو ناو یِہُنٛد۔" کیٛازِ؟ اس لیے کہِ یِم ٲسۍ، یِمن کیٛاہ وجہ اوسمُت؟ یِم ٲسیا مالدار؟ یِم ٲسیا، کیٛاہ وَ تَتھ وَنان، زیادٕ دولت مند؟ یِمن آسا بَجہِ گاڑِ؟ نہ، نہ، نہ۔ یِمن ہُنٛد وجہ کیٛاہ اوس؟ یِمن سۭتۍ کیٛازِ چھِ سٲری محبت کران؟ دراصل ٲسۍ یِم کران محبت کَس سۭتۍ؟ خدایَس سۭتۍ۔ کَس سۭتۍ ٲسۍ کران محبت؟ یِمن اوس محبت دیٖنَس سۭتۍ، یِمن اوس محبت قرآنَس سۭتۍ۔ اَمے وجہ یُتھُے یِمو یِہُنٛد یہِ محبت پھٔہلیو، یِم ییٚلہِ دُنیا منٛز درٛاے تہِ، یِمو ییٚلہِ تشریٖف نیوٗکھ دُنیا منٛز، ٹھیٖک، مگر اَمہِ باوجوٗد چھُ دُنیا وول ہر کانٛہہ یُس تہِ عقل مند، شعوٗر وول اِنسان چھُ، سُہ چھُ یِہنٛدِس ناوَس پٔرِتھ فوراً پَران رحمت اللہ علیہ۔ اور صحابہٕ صٲبَن ہٕنٛدِس ناوَس پَران فوراً کیٛاہ؟ رضی اللہ تعالیٰ عنہ۔ کیوں؟ وٕچھمٕتۍ چھَنہٕ اَسہِ تِم۔ دَپان تِم ٲسۍ کَران محبت خۄدایَس سۭتۍ۔ خۄدایَن ترٛوو تِہُنٛد محبت سانٮ۪ن دِلَن منٛز۔ اَدٕ تِم محبت کرنُک طریٖقہٕ کیٛاہ اوس؟ معنی تِمن نِش اوس یہِ قرآن۔ تِم ٲسۍ یَتھ قرآنَس لول بَران۔ تِم اوسُکھ یہِ قرآن زندگی منٛز اوٚنمُت۔ تِم ٲسۍ پننہِ زندگی منٛز دیٖن اَنان۔ چوٗنٛکہِ 17 رمضان چھِ بالکل سمجھو کم ٹایمہٕ پتہٕ، زٕ ترٛےٚ دۄہ پتہٕ چھِ اکھ بٔڑ عمل گژھن واجی، یُس رمضانٕچ ٲخٕر ییٚمِچ عشرٕچ عمل چھِ آسان، سُہ چھِ اعتکاف آسان۔ کیٛاہ چھِ آسان؟ اعتکاف۔ دیکھو، اعتکافُک معنی کیٛاہ گوٚو؟ اعتکافُک معنی گوٚو نہٕ موٚت لاگُن کینٛہہ، اعتکافُک معنی گوٚو نہٕ کھوٚکھ لاگُن کینٛہہ۔ اعتکافُک معنی گوٚو انسان چھُ، یِہوٚے انسان یُس اوٚتام اوس یِوان نمازِ ترٲوی پران گژھان واپس، ٹھیٖک، فرض پران گژھان واپس، سُنت پران گژھان واپس، وۄنۍ کیٛاہ کران یہِ؟ اعتکافُک معنی گوٚو ٲخری عشرس منٛز چھُ یہِ انسان پنُن ڈیرٕ تُلان، ترٛاوان کتہِ؟ مٔشیٖد منٛز۔ کتہِ ترٛاوان؟ مٔشیٖد۔ دپان، بہٕ نیرٕ نہٕ وۄنۍ نٮ۪برٕے کینٛہہ اَنٛد ہٮ۪تھٕے۔ بہٕ لاگہٕ وۄنۍ ڈام خۄدایَس اَتی، ہٮ۪مس وصوٗل کٔرِتھ۔ کیٛاہ ہٮ۪مس وصوٗل کٔرِتھ؟ چوٗنٛکہِ ٲخری عشرس منٛز چھِ اکھ چیٖز آسان ژھانڈُن، تتھ چھِ ونان لیلۃ القدر۔ کیٛاہ چھِ ونان؟ سمجھ چھا یِوان؟ تتھ چھِ ونان لیلۃ، سُہ چھِ آسان ژھانڈٕے۔ ژھانڈٕے معنی ہر طاق رٲژ منٛز چھِ آسان انسانس کوٗشش کرٕنۍ خۄداے سٕنٛز بارگاہہِ منٛز یہِ دُعا کرُن، خۄدایا، مےٚ گٔژھ گژھٕنۍ برکت حٲصِل کمِچ؟ ماہِ رمضانٕچ پوٗرٕ، سۭتۍ سۭتۍ لیلۃ القدرٕچ، شبِ قدرٕچ۔ اعتکاف کرنس منٛز، یہِ اعتکاف چھُ واریاہ بٔڑ فضیلت، بٔڑ فضیلت۔ امِچ آسان فضیلت ونو یہِ کہِ اگر نہٕ اتھ کِہیٖنۍ تہِ فضیلت آسہِ ہے، اکھ فضیلت چھِ امِچ۔ اعتکاف چھِ رسول اللہ صلی اللہ علیہ وسلمو کنٹِنیو کوٚرمُت۔ کیٛاہ چھُ کوٚرمُت؟ کنٹِنیو۔ بالخصوٗص ہجرت پتہٕ ییٚلہِ مکہ شریف پٮ۪ٹھ مدینہ شریف گٔے، آفٹر that پتہٕ چھَنہٕ رسول اللہ صلی اللہ علیہ وسلمو زٕہٕنۍ تہِ کانٛہہ ؤری ترٛوومُت اعتکاف بغٲر کینٛہہ۔ لہذا چھِ یہِ سُنت اور دٲیمی سُنت۔ لہذا ہر محلس منٛز، یتھ بستی منٛز مسجد آسہِ، ییٚتہِ نماز چھِ پران، پنجگان نماز، تتھ مسجد منٛز چھِ آسان یُس اعتکاف وٲلۍ، اعتکاف کرنہٕ خٲطرٕ کٲنٛسہِ نتہٕ کٲنٛسہِ تتہِ کِس ضروٗری بِہُن۔ آوا سمجھ؟ اعتکاف کرن وٲلۍ تتہِ آسان ضروٗری بِہُن۔ یہِ چلہِ نہٕ کینٛہہ۔ اچھا، اگر نہٕ اکھ بیوٗٹھ کینٛہہ، تیٚلہِ چھِ سٲری تِم محلہٕ وٲلۍ کیٛاہ گژھان؟ گۄناہ گار۔ اگر اکھ بیوٗٹھ، گوٚو ساروِین ہُنٛد ووٚتھ نکھ۔ اگر اکھ بیوٗٹھ نہٕ کینٛہہ، یعنی کٕہٕنۍ تہِ بیوٗٹھ نہٕ کینٛہہ، تو گویا تیٚلہِ چھِ تِم سٲری محلہٕ وٲلۍ کیٛاہ گژھان؟ گۄناہ گار۔ پتہٕ کیٛاہ آسان اعتکافس منٛز کرُن؟ اعتکافس منٛز چھنہٕ آسان، کیٛاہ تتھ ونان، نٮ۪نٛدرٕ کرِ یہِ کینٛہہ، زۄلہٕ کرِ یہِ کینٛہہ۔ اعتکافس منٛز چھِ آسان أنٛدرٕ منٛگ منٛگ کرٕنۍ۔ کیٛازِ؟ أمِس دیُت وۄنۍ گرِکیو ٹایم، تنہٕ کرِ ہے وۄنۍ یہِ گرِچ کٲم۔ أمِس دیُت وۄنۍ گرِکیو ٹایم۔ أمِس دیُت، اگر یہِ خاندار چھُ، دیُتنس خانداری ٹایم۔ اگر یہِ بوے چھُ، أمِس دیُت بیٚنہِ ٹایم۔ اگر یہِ مول چھُ، أمِس دیُت کیٛاہ؟ اولادو ٹایم۔ ٹھیٖک؟ أمِس دیُتُکھ یہِ ٹایم، وۄنۍ پزِ أمِس پننِس اتھ وقتس قدر کرٕنۍ۔ اکھ پزٮ۪س پنُن ٲخرت تہِ سنبھالنہٕ خٲطرٕ دُعا کرُن، پنُن معاملہٕ تہِ صاف کرُن خۄدایس سۭتۍ، بیٚیہِ پزٮ۪س پننٮ۪ن ہُمن خٲطرٕ تہِ کیٛاہ کرٕنۍ؟ دُعا کرٕنۍ۔ اعتکافُک معنی گوٚو یی۔ اعتکافس منٛز چھِ روزٕ تھاوُن آسان فرض، یعنی روزٕ چھُ لٲزم تمیُک جُز۔ پتہٕ دپہِ ہے کانٛہہ، دپہِ ہے، "وَلہٕ اعتکافس بیٚہمے بہٕ، روزٕ دار بیٚہمے نہٕ۔" نہ، تہِ چلہِ نہٕ کینٛہہ۔ لہذا اگر زٕہٕنۍ تہِ اعتکافس بیٚہہِ گرِ، زٕہٕنۍ تہِ، تس تہِ چھِ شرط کیٛاہ روزُن؟ روزٕ دار۔ کیٛاہ روزُن؟ پس اگر نہٕ سُہ کُنہِ دۄہ ہیٚچہِ روزٕ دار بِہِتھ کینٛہہ، تیٚلہِ چھَنہٕ تٔمۍ سُنٛد سُہ اعتکاف کینٛہہ، تٔمۍ سُنٛد اعتکاف چھَنہٕ کینٛہہ۔ کتھ آوا سمجھ؟ تو بہرحال، آز کِس یتھ سبقس منٛز ؤنۍ مےٚ یہِ منتشر یِم کتھ، بیٚیہِ چھم اکھ خاص کتھ ونٕنۍ۔ یہِ تھٲیزیو تُہۍ سٲری ذہنس منٛز۔ ماہ رمضانس منٛز چھِ اکھ اہم دعا آمُت، یعنی یتھ بد دعا چھِ ونان۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر تتھ پٮ۪ٹھ آمیٖن۔ تتھ منٛز اوس اکھ دعا، ہلاک تہٕ برباد گژھن سُہ یُس پننِس مٲلِس ماجہِ بُجرس منٛز لبہِ۔ ہاں، یُس پننِس مٲلِس ماجہِ کتھ منٛز لبہِ؟ بُجرس۔ وۄنۍ دپہِ، وۄنۍ کانٛہہ دپہِ، "میون مول چھُ جوان وٕنہِ، مےٚ چھَنہٕ وٕنہِ ٹینشن کینٛہہ۔" نہ، مٲلِس ماجہِ بُجرس منٛز لبنُک معنی گوٚو، ییٚمہِ ساتہٕ تِمن خاص ضروٗرت ٲسٕے، پتہٕ ہیٚچ أمۍ اِنسانن پننٮ۪ن گۄنہن مغفرت کٔرِتھ کینٛہہ، مغفرت کرنٲیِتھ کینٛہہ، سُہ اِنسان گژھن ہلاک تہٕ برباد۔ گوٚو، یس مول موج آسہِ، یِتھ پٲٹھۍ بوٗزِو، یس مول موج آسہِ، اگر سُہ ناراض اوس، کیٛاہ گوٚو؟ اگر سُہ ناراض اوس، تٔمۍ سٕنٛز روزٕ کرن نہٕ تٔمِس کِہیٖنۍ، تٔمۍ سُنٛد حج کرِ نہٕ تٔمِس کِہیٖنۍ، تٔمۍ سٕنٛز زکوٰۃ دِنۍ کرِ نہٕ تٔمِس کِہیٖنۍ۔ چوٗنٛکہِ سانہِ معاشرُک اکھ المیہ چھُ، میانیو گوٚبرو، سانہِ معاشرُک اکھ المیہ چھُ کیٛاہ؟ کہِ سٲنِس معاشرس منٛز چھِ واریاہ لُکھ عبادات تہِ کران، لیکن مول چھُکھ ناراض، موج چھکھ ناراض۔ یس مول موج ناراض آسہِ، تس ہیٚکہِ نہٕ رٲضۍ گٔژھِتھ خۄدا، رٲضۍ گٔژھِتھ محمد رسول اللہ۔ توے گژھِ نہٕ مٲلِس ماجہِ برونٛہہ کنہِ اُف تہِ کرُن، اُف تہِ کرُن، واپس وۄتھنٕچ چھنہٕ کتھٕے۔ اُف نہٕ، اُف نہٕ، ہٕں نہٕ، ہٕں۔ مٲلِس ماجہِ وۄتھوا واپس؟ استغفر اللہ، استغفر اللہ۔ یُس مٲلِس ماجہِ واپس وَتھِ، اگر تِم آسن نا دۄہس راتس منٛز کٔژ نماز پران؟ نہ، تُہۍ کھۄژان چھِو، کٔژ؟ اگر تِم آسن نا 50 تہِ پرِمٕژ، توتہِ گٔیَس نہٕ کِہیٖنۍ۔ تِمو نمازو سۭتۍ گژھِ نہٕ تٔمِس کِہیٖنۍ۔ ؤریَس منٛز کٔژِ لٹہِ روزٕ پٮ۪وان تھاوٕنۍ؟ أکِس رٮ۪تَس۔ اگر سُہ تھایہِ نا 12 رٮ۪تَن تہِ، تٔمِس میلہِ نہٕ تَتھ فٲیدٕ۔ زکوٰۃ چھِ آسان، زکوٰۃ چھُ اسلامُک اکھ فرض، چھُو نا پتہ؟ اسلامٕکۍ کٔژ ارکان چھِ بُنیٲدی؟ پانٛژھ۔ کٔژ؟ نمبر 1 کیٛاہ گوٚو؟ کلمہ۔ کلمہ کیٛاہ؟ ٹھیٖک چھا۔ نمبر 2 کیٛاہ گوٚو؟ نماز۔ نمبر 3 کیٛاہ گوٚو؟ تُہۍ کیٛازِ نہٕ ونان؟ نمبر 3 روزٕ۔ نمبر 4، نمبر 5 حج۔ شاباش۔ اگر أکۍ انسانن سورُے کینٛہہ آسن کٔرمٕتۍ، مگر مول موج اوسُس ناراض۔ کیٛاہ اوسُس؟ تٔمِس انسان سُنٛد یِم سٲری چیٖز کرن نہٕ۔ تٔمِس پزِ وٕچھُن کیٛاہ ناراضگی۔ ہاں، بلکہِ تۄہہِ چھو پتہ، أکِس جایہِ چھِ حدیث پاکس منٛز، اگر چون مول موج آسہِ مُشرِک تہِ، کیٛاہ آسہِ؟ کیٛاہ آسہِ؟ مُشرِک۔ مُشرِک یعنی غٲر مُسلِم۔ اگر مول موج اوس نا غٲر مُسلِم تہِ، تب بھی ان کو فالو کرنا، یعنی تٔمِس مٲلِس ماجہِ ہُنٛد دِل رچھُن، تٔمِس ماجہِ ہُنٛد دِل رچھُن چھُ توتہِ لٲزِم تہٕ ضروٗری۔ مثال کے طور پر، کٲنٛسہِ چھُکھ کوٚرمُت جوانس خانٛدر، یہِ آو سکوٗل پٮ۪ٹھ، کالجہِ پٮ۪ٹھ، ڈیوٹی پٮ۪ٹھ، أمِس ووٚن پننہِ میڈم جی گرِ، دوٚپنَس، "ہے، چٲنۍ مٲلۍ کوٚر یِتھ پٲٹھۍ، چانہِ ماجہِ کوٚر یِتھ پٲٹھۍ۔" یہِ وۄتھِ بیٹ ہٮ۪تھ تہٕ دَگہِ پننہِ ماجہِ، ہاں؟ نہ۔ سب سے بٔڑ کتھ چھِ یہِ کہِ أمۍ آسہِ تیُتھ ماحول بنوومُت گرس منٛز۔ چوٗنٛکہِ یہِ کیٛازِ ؤنۍمو تۄہہِ مےٚ یہِ کتھ، یہ بات کیوں میں نے بولی؟ دراصل کمے ٹایم گوٚو، مےٚ کٔر أکۍ نفرن اطلاع، مجھے ایک فون آیا، فون آیا، میسج I. کیا فون؟ نیٚچو چھُ، کُنُے نیٚچو چھُ۔ ماجہِ صٲب، وارٕ بوٗزِ، کیٛاہ چھُ؟ کُنُے نیٚچو چھُ۔ خانٛدر چھُس کوٚرمُت۔ کیٛاہ چھُس؟ خانٛدر چھُس کوٚرمُت۔ افطارس وٲتِس دۄہے دۄہے، زٕ ترٛےٚ دۄہ وٲتِس افطارس ماجہِ، مطلب، واریاہ زیادٕ، واریاہ زیادٕ کیٛاہ کران؟ ماجہِ کران ذلالت افطارس، ساروین تھی بیٚیہِ۔ سُہ اولاد لگہِ نہٕ کُنے۔ تٔمِس اولاد سٕنٛز نماز لگہِ نہٕ کُنے۔ تٔمِس اولاد سُنٛد روزٕ لگن نہٕ کُنے۔ کیوں؟ یُس ماجہِ کرِ ہٲبتھ، استغفر اللہ تعالیٰ ربی۔ یُس ماجہِ ہُنٛد دِل رچھِ نہٕ کینٛہہ، یُس مٲلِس کرِ ہٲبتھ، سُہ طٲلبِ علم خبر کوٗتاہ ٲسِن، سُہ نمٲزۍ ٲسِن، سُہ روزدر ٲسِن، تٔمۍ سُنٛد کٕہٕنۍ تہِ فٲیدٕ چھُنہٕ کینٛہہ۔ مےٚ ووٚنمو تۄہہِ تَوَے۔ کیٛاہ؟ ییٚلہِ اِنسانَس وۄنۍ گَرَس منٛز یِتھۍ ماحول یِن، خانٛدرٕ پَتہٕ گوٚو تٔمِس ماحول۔ کیٛاہ؟ أمِس ہسا چھِ اَکہِ طرفہٕ چھَس میڈم جی، بیٚکہِ طرفہٕ چھُس کُس؟ مول موج۔ تٔمِس چھِ تَمہِ آیہِ ماحول بَناوُن۔ تٔمِس چھَنہٕ ماجہِ تہِ، مطلب، گوٚو لَتہٕ مُڑ کَرٕنۍ۔ تٔمِس چھِ اَمہِ آیہِ نظام چلاوُن کہِ تٔمۍ سٕنٛز ماجہِ گژھِ نہٕ تٔمۍ سٕنٛزِ عملہِ کُنہِ سۭتۍ واتُن تکلیٖف کِہیٖنۍ۔ یُس اِنسان پننِس مٲلِس ماجہِ کانٛہہ تہِ ضرر واتنایہِ، مےٚ ووٚنمو تۄہہِ، مٲلِس ماجہِ ہٕنٛز اتباع چھِ وٲجِب تہٕ لٲزِم، بیٚیہِ تمامن مُقابلس منٛز، تمامن مُقابلس منٛز، بلکہِ أکِس حدیث پاکس منٛز چھُ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، اکھ زمانہٕ واتہِ اُمتس آسن یِتھ پٲٹھۍ عذاب، اَمہِ آیہِ تکلیٖف، اَمہِ آیہِ پریشٲنی، یِتھ پٲٹھۍ تسبیح چھَنہ آسان، تسبیح اگر ترٛاوو مالہِ پھوٚل اکھ یَلہٕ، سٲرٕے تسبیح پیٚیہِ پتھر، اکی جایہِ زن ژٹو، سٲرٕے پیٚیہِ نا پتھر۔ تو فرمووُکھ، اکھ زمانہٕ واتہِ، اُمتس آسن اَمے آیہِ فتنہٕ، یِتھ پٲٹھۍ تسبیح دانہٕ چھِ آسان۔ کیٛازِ؟ تتھ منٛز آسن کینٛہہ مسٲیِل گٔمٕتۍ۔ واریاہ، واریاہ۔ تِمو رسول اللہ صلی اللہ علیہ وسلمو چھکھ کینٛہہ کَرِمٕژ پیشن گویی، کیٛاہ کیٛاہ آسہِ تَمہِ وِزِ گوٚمُت۔ اکھ کتھ چھکھ تِمو یہِ تہِ فرمٲومٕژ، ییٚلہِ نیٚچو آسہِ اہمیت دِوان دوستس، کس آسہِ دِوان؟ اہمیت آسہِ دِوان خانداری، کس آسہِ دِوان؟ خانداری۔ اور پننہِ ماجہِ آسہِ اِگنور کران، پننہِ ماجہِ آسہِ چھکان ہور، پننہِ ماجہِ آسہِ ہٲبتھ کران، پننہِ ماجہِ آسہِ ذلالت کران۔ اور حد چھِ یہِ، ییٚلہِ اولاد ماجہِ کڑِ لیکھ، ییٚلہِ اولاد کیٛاہ کَرِ؟ ماجہِ لیٚکھ۔ استغفر اللہ تعالیٰ ربی۔ تٔمِس چھا یہِ حق؟ یعنی بہٕ وَنہٕ یِتھ پٲٹھۍ، شاید اس اولاد کو یہ حق ہے کہ سُہ وَنہِ پانَس بیٚیہِ، یہِ چھِ مےٚ موج۔ کیوں؟ اس نے تو گالی دی اس کو۔ أکِس موقعس پٮ۪ٹھ فرمو رسول اللہ صلی اللہ علیہ وسلمو پننٮ۪ن صحابہٕ صٲبن، ہے، کوتاہ آسہِ، کیٛاہ، مطلب، حالت کیٛاہ آسہِ تَمہِ ساتہٕ تٔمِس اِنسان سٕنٛز تۄہہِ منٛز، اگر کانٛہہ تۄہہِ منٛز کٲنٛسہِ پننِس مٲلِس ماجہِ کَرِ کیٛاہ؟ لیٚکھ۔ تِمو دوٚپُکھ، حضرت، أسۍ کیٛاہ کَڑو لیٚکھ؟ فرمووُکھ، سبب بنہِ نہٕ لیٚکھِ ہُنٛد کینٛہہ، یعنی سُہ کَرِ بیٚکِس کَڑن لیٚکھ، گویا تٔمۍ کٔڑ پننی یہِ ماجہِ لیٚکھ۔ اگر وۄنۍ کانٛہہ اِنسان، کانٛہہ ناہنجارہ، کانٛہہ جٲہِل، کانٛہہ بدذات اور واریاہ زیادٕ، شاید اگر بہٕ یہِ لفظ وَنہٕ، یہِ چھَنہٕ غلط کینٛہہ، وہ بدبخت انسان ہوگا، یُس اِنسان پننِس مٲلِس ماجہِ بُتھ ژَٹہِ۔ کیٛازِ؟ پنٕنۍ میڈم جی ہُنٛد دِل رچھنہٕ خٲطرٕ، پننِس دوستہٕ سُنٛد دِل رچھنہٕ خٲطرٕ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، قیامت سمجھو تُہۍ، قیامت آسہِ، سُے گٔے قیامت۔ سمجھو تُہۍ، عذاب آسن اُمتس، اُمت آسہِ واریاہ پھٹکار آسہِ اُمتس، اُمت آسہِ واریاہ ذلتس منٛز۔ کمہِ وِزِ؟ فرمووُکھ، اکھ دور واتہِ، تمہِ وِزِ آسن کران لُکھ پننٮ۪ن دوستن آسن کران فالو۔ کوٚر دوستن فون، فیضانس دوٚپ، "نہ، فیضان، تَلہ یورٕ وَل۔" دوٚپمَس، "آ، وٕنۍ آوُس بہٕ۔" دوٚپمَس، "کیٛاہ؟ بہٕ یِمَے وٕنۍ اوٗرۍ۔" لیکن ماجہِ کوٚر أنٛدرٕ، "تَلہ گوٚبرا، مےٚ دِ ہاکھ یَتھ تہِ أنِتھ، مےٚ چھِ کٲم، مےٚ چھِ کٲم۔" گوٚو دوستن ووٚننَس، "مےٚ چھُے واتُن ہور، ہۄتھ گامَس منٛز وٲتۍ زِ، ژٕ وٲتۍ زِ مرژٕ پلَس تام۔" یہِ گوٚو، مگر ماجہِ ہُنٛد مونُن نہٕ۔ یِتھ چھِ کران واریاہ۔ یہِ ؤنۍ مےٚ تۄہہِ چھُ بچپنٕکۍ پٲٹھۍ، لیکن سُہ اِنسان یُس پننہِ ماجہِ ذلیل کرِ پننہِ خاندارنہِ برونٛہہ کنہِ، سُہ چھا اِنسان؟ اس سے بڑا بدبخت کون ہو سکتا ہے؟ اس لیے یِم درسِ قرآن کہِ حوالہٕ، یِم مجلس ہٕنٛدِ وساطت، یس تام یہِ کتھ واتہِ، سُہ گژھِ سونٛچُن، یِتھ پٲٹھۍ خطرناک جُرم چھُ کہ رسول اللہ صلی اللہ علیہ وسلمن ہُنٛد نامِ مبارک یی، مےٚ ووٚن نہٕ صلی اللہ علیہ وسلم کینٛہہ۔ لہذا ییٚلہِ تہِ نبی صٲبُن ناو یی، تیٚلہِ کیٛاہ چھُ آسان وَنُن؟ صلی اللہ علیہ۔ ٹھیٖک۔ یِتھ پٲٹھۍ یہِ جُرم چھُ کہ ماہ رمضانس آس روزٕ تھاوِ، کٲنٛسہِ کٔر نہٕ اتھ قدر کینٛہہ، بلکہِ کٔرٕن ناقدری۔ یِتھ پٲٹھۍ یہِ جُرم چھُ، یِتھے پٲٹھۍ چھُ یہِ جُرم کہ کٲنٛسہِ اِنسانس اوس تٔمۍ سُنٛد مول موج ناراض۔ کیٛاہ اوسُس؟ ناراض۔ اور مےٚ ووٚنمو تۄہہِ، مٲلِس ماجہِ ہٕنٛز اتباع چھِ اتھ حدس تام لٲزم۔ اگر کٲنٛسہِ ہُنٛد مول موج، خدا نخواستہ، اللہ تعالیٰ بچٲیِن، کٲفِر تہِ آسہِ، تب بھی چھُ پننِس مٲلِس ماجہِ ہُنٛد کیٛاہ؟ فرمان بردٲری لٲزم۔ ییٚلہِ وۄنۍ مٲلِس ماجہِ لیٚکھ یی کڑنہٕ، ییٚلہِ وۄنۍ بیٚنہِ یی بُربل وننہٕ، اجنبی کو گالی دینا گناہ ہے، مسلمان گالی دینے والا نہیں ہوتا ہے۔ ییٚلہِ وۄنۍ سُہ مسلمان چھَنہٕ گالی دِنہٕ وول آسان، مسلمان گالی دینے والا نہیں ہوتا ہے، نہ۔ اور مسلمانس لیٚکھ کڑٕنۍ چھِ واریاہ گۄناہ۔ اگر وۄنۍ کڑن ماجہِ لیٚکھ، اگر وۄنۍ مٲلِس کڑن لیٚکھ، اگر وۄنۍ کڑن بیٚنہِ لیٚکھ، تو اس کا مطلب ہے یہِ چھُ بدتمیز۔ تیٚلہِ چھِ أمِس ذہنس منٛز تھاوُن کہ بہٕ چھُس پننِس خۄدایہِ سٕنٛز پھٹکارُک شکار بنان۔ یِمن یِتھۍ حربہٕ آسن، تِمن پزِ کرُن کیٛاہ؟ امہِ نِش کیٛاہ؟ توبہٕ۔ کیٛاہ پزِ کرُن؟ توبہٕ۔ یس تام یہِ کتھ آسہِ واتان، یس تہِ یِژھ عمل آسہِ، اللہ تعالیٰ ہس نِش چھنہٕ دیری کینٛہہ۔ سُہ کیٛاہ کرِ؟ کرِ کیٛاہ؟ کٲنٛسہِ انسانس چھِ ذہنس منٛز تھاوُن کہِ تٔمِس کہِ بہٕ کیٛاہ کرٕ وۄنۍ اگر مےٚ یُتھ بٔڑۍ مسلہٕ چھُ گوٚمُت؟ سُہ ترٛایہِ پننہِ ماجہِ کھۄرن تل کلہٕ، پننِس مٲلِس کھۄرن تل کیٛاہ؟ کلہٕ۔ یِتھ پٲٹھۍ معٲفی ہیٚیِس، کھۄرن کَرٮ۪س تھپھ، دٔپِس، "مےٚ دِ معٲفی، مےٚ گٔمٕژ چھِ غلطی، دِلہٕ منٛز ترٛاو یہِ۔" ٹھیٖک؟ ہر کٲنٛسہِ سۭتۍ کَرِ پَنُن معاملہٕ صاف۔ رمضان چھُ، رمضانَس منٛز کَرِ پَتہٕ راتلہِ خۄدایَس منٛگمہٕ، دٔپِس، "خۄدایا، مےٚ گٔے غلطی آزُک تام، مےٚ چھےٚ ییٖژاہ غلطی گٔمژٕ، ژٕ دِ مےٚ وۄنۍ معٲفی، ژٕ دِ وۄنۍ مےٚ معٲفی۔" یہِ چھُ ہر کٲنٛسہِ خٲطرٕ۔ خۄدا تعالیٰ کٔرِن مےٚ تہِ ہدایت، تۄہہِ تہِ کٔرِنو ہدایت، ساروِیَن کٔرِن ہدایت۔ وآخر دعوانا أن الحمد لله رب العالمين.